گو کتیا شفیق تو رفیق امت سید نبی رحمت صلی اللہ علیہ وسلم کہ بچ لکٹ بچ تہ گئی مشت رسول اللہ صلی اللہ علیہ وسلم امن سٹھا زیادہ مایت محبت کرن لیکن مایت محبت کرنے ست امن بچپنس اندر رت آداب ہچناون رز تربیت کرن گو اس سبق ملن کہ اس تہ گژھِ پنن بچن بچپنس اندر رت آداب ہچناون اس گژھِ یہ سمجھن کہ ہم چھوین لکٹی ولتان چھ امن آزادی تو پرواہ چھ کی بلکہ اس گژھِ ہمیشہ خیال آسن نہ بچپنس اندر یہ کینژھا بچ سند زی پہ کھسن سہ امس بالکل برابر زندگی اندر موجود روزان بچپنس اندر یس تربیت بچس یہ کرن سہ روز امس ہمیشہ موجود بفضل اللہ گو ام چیز گژھِ خیال آسن گو گۄڈنیُک چیز طور اس فکر نبی رحمت صلی اللہ علیہ وسلم سنز پاک زندگی تل زِ تم بچن بچپنس اندر رب سن تعارف دیوان پنن تعارف تہ بخشن اور دین اسلام تعارف دیوان رز تربیت کرن رت آداب ہچناون یہ گو گۄڈنیُک چیز